چھِ واتان اَندَس پٮ۪ٹھ سۄ یہِ چھُ وَتی پیٚوان اگر أسۍ گاسہٕ اَنو سُہ تہِ پیٚوان اَسہِ وَتی ترٛاوُن اَندَس چھِنہٕ أسۍ واتان کینٛہہ یوٗز چھِ یَتھ رَب کھَسان أسۍ چھِ یوٚتام پھَٹان رَبہِ منٛز تُہۍ تہِ ؤسِو ٹاپ پٮ۪ٹھٕے وٕچھِو تۄہہِ کُس حالات چھِ گۄڈٕنیٚتھ وٕچھ تہٕ مےٚ لوٚگ گۄڈٕنیٚتھٕے دَہ بہٕ گٔیَس کھۄٹٕے ؤنِو وۄنۍ چھِ أسۍ ڈی سی صٲبَس مگر مَدتھ اگرے وۄنۍ تٔمِس یی کینٛہہ اِنصافہ اَسہِ پٮ۪ٹھ کَرِ رَحم رحمان رحیم تمام وٕچھن والٮ۪ن دوستن چھُ فیاض جمال بٹ اسلام علیکم آداب کران تہٕ دوستو آز تۄہہِ تام اکھ تِژھ سٹوری یتھ بہٕ ونہٕ کہِ پنُن مدد پانے بہٕ چھُس وٕنکیٚس اویل نورا آباد کِس گامس منٛز تہٕ یِمو نوجوان چھِ بُزرگ چھِ یِمو کوٚر فون تہٕ دوٚپُکھ یوٚتَس تام یِیو تۄہہِ ونو بہٕ کہِ یتھ جدید ترین دورس منٛز تہِ چھِ وٕنکیٚس تِم نفر یتھ زٔمیٖنس پٮ۪ٹھ دٔستیاب یِم زن کہِ پنُن مدد پانے چھِ یژھان کرٕنۍ تۄہہِ ونو بہٕ کہِ ییٚتہِ پٮ۪ٹھ چھِ تقریٖباً بٔستی تام یِم چھِ 2 کِلوٗمیٖٹر یِوان واریاہ خۄش ییٚلہِ مےٚ یِم پانے وٕچھ پنٕنۍ کُلۍ ژٹان یعنی کُم کُلۍ یتھ منٛز دین چھِ فرٛیس چھِ یِرِ چھِ صرف تہٕ صرف امہِ خٲطرٕ تاکہِ اسہِ واتہِ سہوٗلیت یعنی أسۍ ہیٚکو آسٲنی سان پننِس باغس پننِس زٔمیٖنس پٮ۪ٹھ وٲتِتھ تہٕ یِمنٕے سۭتۍ کرو کتھ وٕچھو کیاہ اپیٖل چھِ کران ییٚمہِ ساتہٕ تہِ أسۍ ضلعہٕ کۄلگامِچ کتھ کرو تہٕ ضلعہٕ انتظامیہ خاص کر ڈی سی کۄلگوم ڈاکٹر بلال محدیٖن بٹ صٲب یا آر ڈی ڈی محکم اے سی ڈی کۄلگام محمد عمران خان صٲب ییٚلہِ تِم یِژھ ہِش کانٛہہ سٹوری چھِ وٕچھان تِم چھِ ضروٗر یِمن سٹورین پٮ۪ٹھ تہٕ یِمن چیٖزن پٮ۪ٹھ چھِ تِم ضروٗر فوکس کران تہٕ تِم چھِ یژھان کہِ أسۍ گژھِ پبلِکٕکۍ خدمت کرٕنۍ تہٕ واریاہ سٹوری کرِ تِم ییٚتہِ نہٕ روڈٕے اوس ییٚتہِ نہٕ وَتھٕے ٲس بِل آخر ییٚلہِ تِم ضلعہٕ انتظامیہس تام تُہنٛدِ مدتہٕ سۭتۍ یعنی یِم وٕچھن وٲلۍ چھِ تۄہہِ ییٚلہِ شِیر کٔرِو ییٚلہِ تِم تِمن تام وٲتۍ تہٕ تِمن پٮ۪ٹھ گٔے یہِ حظ یہِ کاروٲیی تہِ تِم گٔے مُکمل یِمن منٛز زن کہِ پرانہٕ حال روڈ چھُ گُجر بستی کوریل روڈ چھُ وغیرہ وغیرہ چھُ آز تھاو بہٕ بیٚیہِ اُمید کہِ یہِ سٹوری یُتھُے واتہِ خاص کر ڈی سی کۄلگوم تہٕ ایس ای ڈی کۄلگٲمِس نِش تہٕ ضروٗر کرن یِہُنٛد تِم مدد وٕچھو یِم کیاہ یژھن وَنُن ییٚتہِ چھِ اَسہِ نوجوان تہِ چھِ بُزرگ تہِ چھِ اسلام علیکُم کیاہ چھُ ناو شکیٖل صٲب تھوڑا بہت ؤنۍ تو پانہٕ کوٚروٕ تۄہہِ پانہٕ مدد یہِ کُلۍ وُلۍ وغیرہ ژٔٹوٕ تہٕ چھُو یژھان وَنُن بِلکُل أسۍ چھِ تُہُنٛد شُکُر گُزار کران تۄہہِ کٔروٕ اَسہِ دعوت تُہۍ آیوٕ یوٚتَس أسۍ چھِ ڈی سی صٲبَس تہِ گُزٲرِش کران کہِ اَسہِ چھِ گنے محلہ مسجِد شریٖف ٹُو ڈانٛگرپورہ روڈ اکھ زٔمیٖن واریاہ زٔمیٖن چھِ اَسہِ أسۍ چھِ ییٚلہِ سونتہٕ چھِ یِوان ہردٕ چھِ یِوان اَسہِ چھِ رَبہِ مٔنٛزۍ پیٚوان پَکُن أسۍ چھِ گُزٲرِش کَرٕنۍ کہِ اَسہِ گژھِ تھوڑا یَتھ فنڈٕز کینٛہہ یِنۍ تُہُنٛد غرض چھُ یہِ کہِ اگر ییٚتٮ۪تھ اَصٕل پٲٹھۍ وَتھ بَنہِ پَکہٕ وَتھ بَنہِ أسۍ ہیٚکو پَگاہ ریڈِ پٮ۪ٹھ یا آٹوَس منٛز ہیٚکہو أسۍ ژوٗنٛٹھۍ سٲری بِلکُل اَسہِ چھِ پَنٕنۍ أسۍ وٕچھ تُہۍ دِیِو نظر اَسہِ چھِ پَنٕنۍ کُلۍ سٲری ژوٗنٛٹھۍ کُلۍ چاہے برٛین چھِ فرٛیش چھِ اَسہِ چھِ سٲری پانَے یِم ژٔٹِتھ أسۍ چھِ سرکارَس نِش گُزٲرِش کَران اَسہِ دِیِو صرف فنٛڈ یِنۍ أسۍ کَرہو یَتھ تُہۍ چھِو یَژھان کہِ اَسہِ گوٚژھ ییٚمہِ مطلب یہِ گٔژھ یِنۍ یہِ حظ یہِ آر ڈی ڈی محکم تھرٛوٗ اگر یہِ ہا یہِ وَتھ بَناوو بِلکُل ییٚمِس نوجوان سُنٛد تہِ چھُ یی وَنُن کہِ یہِ زَن کہِ اَسہِ تام اوس یعنی زٔمیٖن ٲس ترٛاوٕنۍ کُلۍ ٲسۍ ژَٹٕنۍ تِم حظ ژٔٹۍ اَسہِ مگر أسۍ چھِ وۄنۍ گُزٲرِش کَران آر ڈی ڈی محکمَس خاص کر ڈی سی کۄلگٲمِس کہِ مہربٲنی کٔرِتھ اگر اَسہِ یَتھ منٛز یی ہَن معاونت کَرنہٕ یعنی مَدَد یی ہا کَرنہٕ کینٛہہ فَنڈٕس یی ہا رِلیٖز کَرنہٕ سو دیٹ اَسہِ بَنہِ ہا اَکھ پَختہٕ وَتھ ییٚتہِ چھُ بُزرگ اَکھ أمِس سۭتۍ کَرو کَتھ اَسلامُ علیکُم کیٛاہ چھُ ناو محمد یوٗسُف گَنے یوٗسُف صٲب کَتہِ روزان أسۍ حظ روزان ییٚتی عیلی یوٗسُف صٲب ؤنۍ تو کیٛاہ اپیٖل چھُو یَژھان ڈی سی صٲبَس اپیٖل چھِ اَسہِ یہِ وۄنۍ چھِ مہربٲنی اَسہِ کوٚر زٔمیٖندارو تہِ پانہٕ ؤنۍ گَڑٕ جوڑ اَسہِ ژٔٹۍ ہورٕ تہِ کُلۍ یورٕ تہِ کُلۍ وۄنۍ چھِ أسۍ ڈی سی صٲبَس اپیٖل کَران اگر اَسہِ کینٛہہ مَدَد کَرِ ہا ایس ڈی ایم ایس صٲبَس یَتھ کَرِ ہا تھوڑا کینٛہہ مَدَد سانٮ۪ن زَنان بَڑٮ۪ن تہِ بَنہِ ہا چاے دام بَتہٕ میوٚنٛڈ ڈَلَس اَنُن أسۍ تہِ کَرہو کینٛہہ أسۍ تہِ تُہُنٛد شُکُر گُزار اگر تُہۍ یہِ ڈی سی صٲبَس یہِ کَتھ واتنٲیِو ضروٗر واتہِ اِنشاء اللہ تُہٕنٛز کَتھ ڈی سی صٲبَس تام ایچ ڈی ایم صٲبَس تام اے سی ڈی صٲبَس تام تِکیٛازِ محکمہٕ آر ڈی ڈی چھُ واریاہ اَصٕل کٲم کَران ضلعہٕ کۄلگٲمِس منٛز تہٕ خاص کَر یَتھ علاقَس منٛز سورُے گام یَپٲری پَکان تۄہہِ تہِ وٕچھو وۄنۍ تُہۍ تہِ ؤسِو ٹاپ پٮ۪ٹھٕے وٕچھِو تۄہہِ کُس حالات چھِ گۄڈٕنیٚتھ وٕچھ تہٕ مےٚ لوٚگ گۄڈٕنیٚتھٕے دَہ بہٕ گٔیَس کھۄٹٕے بِلکُل بِلکُل مٲنِس نظر یِتھ پٲٹھۍ تُہۍ ویجوَلَن منٛز چھِو وٕچھان کہِ ییٚمہِ وَتہِ ہِنٛز حالت گۄڈَے کہِ پٔکتھٕے چھُنہٕ اِنسان ہیٚکان اَپٲرۍ ژھوٚٹ اگر آسہِ پَتہٕ ییٚلہِ گاسہٕ بوٚر آسٮ۪س پٮ۪ٹھ یا پیٖٹ آسٮ۪س پَتھ سُہ کِتھ پٲٹھۍ ہیٚکہِ سَڑکہِ پٮ۪ٹھ وٲتِتھ یَپٲرۍ چھُ بیاکھ اکھ دوس وٕچھو تۄہہِ کیاہ چھُ ناو کیاہ چھُو مُشتاق احمد مُشتاق صٲب کَتہِ چھُو روزان کیاہ چھُو یَژھان بَس أسۍ چھِ یی دَپان اَسہِ گوٚو ساروی ییٚتٮ۪ن مَشہوٗر أسۍ ژَٹو یِم کُلۍ ژٔٹۍ اَسہِ جِنابہِ تہِ وۄنۍ چھِ أسۍ ڈی سی صٲبَس مگر مَدتھٕ اگرے وۄنۍ تٔمِس یی کینٛہہ اِنصاف اَسہِ پٮ۪ٹھ کَرِ رَحم باقٕے چھُنہٕ اَسہِ ضوٚرَتھ کینٛہہ باقٕے آسہِ کَرُن اوس تہِ کوٚر اَسہِ پَنُن طاقت حظ ہوو اَسہِ سون زَنان موٚنٛڈ یَپٲرۍ وَسہِ نہ حظ بَتہٕ موٚنٛڈ ہیٚتھ وَسہِ یا ژوٗنٛٹھۍ کھَڑِ ژوٗنٛٹھۍ پیٚیہِ اور نہ حظ چھِ واتان اَندَس پٮ۪ٹھ سۄ یہِ چھُ وَتی پیٚوان اگر أسۍ گاسہٕ اَنو سُہ تہِ پیٚوان اَسہِ وَتی ترٛاوُن اَندَس چھِنہٕ أسۍ واتان کینٛہہ یوٗز چھِ یَتھ رَب کھَسان أسۍ چھِ یوٚتام پھَٹان رَبہِ منٛز
طاقت کل ٹ مگر وی ڈی سی صوبس اپیل کر محض خدا سند خطر اگر یس اس پہ آر اس نصف زیادہ گام یقین اس غریب یوت اگر یس کیا آر یت کر مدتہ اس روز یاد تھی چلے بہت بہت شکریہ اموز ناظرین آپ سے گزارش ہے کہ ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا تاکہ ان دوستوں کی مدد ہو سکتی ہے کیونکہ جیسے کہ میں نے پہلے ہی کہا کہ اپنی مدد آپ کے تحت انہوں نے یہ جو یہاں پہ درخت وغیرہ تو وہ انہوں نے خود ہی کاٹ لیے ہیں لیکن آپ یہ چاہتے ہیں کہ جو یہاں پہ کنکریٹ وغیرہ وہ ایک تھوڑا سا وہ جسے ہم آٹو سڑک کہہ سکتے ہیں تھوڑا سا جو پختہ روڈ ہے پختہ جو راستہ ہے وہ بن جائے تاکہ ان کو جو سیب کی پیٹی ہے یا باقی جو یہاں پہ کھیت سے جو یہ باقی چیزیں فصل وغیرہ گھر لیتے ہیں اس میں آسانی ہو جائیں اور جس طرح آپ ویژولز میں دیکھ رہے ہیں کہ کتنے کیچڑ ہیں اور ایسے چلنا بہت دشوار ہوتا ہے بہت مشکل ہوتا ہے تو لہٰذا میں امید کروں گا کہ یہ بات ضلع انتظامیہ کی نظروں تک پہنچے گی اور کہ قانون تک ان کی آواز پہنچے گی یقیناً ضلع ترقیاتی کمشنر کلگام بالخصوص ایس سی ڈی کلگام محمد عمران خان صاحب اس پہ ضرور ایکشن لیں گے موزز ناظرین اگر آپ کے علاقے میں بھی اس طرح کی کوئی سٹوری ہے جو ابھی تک ضلع انتظامیہ کی نظروں سے اوجھل ہیں اور اگر آپ چاہتے ہیں کہ اس خبر کو ان کی آنکھوں تک ان کے کانوں تک پہنچائیں تو ہم سے رابطہ کیجیے گا ضرور آپ کی دہلیز پہ آئیں گے اور اس سٹوری کو کور کریں گے اگلی سٹوری تک اپنے ہوسٹ اور دوست فیاض جمال بٹ کو اجازت دیجیے گا لیکن حسب معمول دعا میں ضرور یاد رکھیے گا اللہ نگہبان